مگر ییٚلہِ طاقت آو اسلامس، محمد رسول اللہ صلی اللہ علیہ وسلم ہس، وٕچھِو کیٛاہ فرمو جناب نبی برحق صلی اللہ علیہ وسلم۔ فرموکھ، "من اغلق علیہ بابہ فہو آمن۔" تھٲیِو گیٹ بند، دروازٕ بند، کٲنٛسے آسہِ نہٕ أزکہِ بعد کُنہِ قٕسمُک تکلیف واتناون وول۔ اسلٲمی فوج، اسلٲمی حکمران محمد رسول اللہ۔ بِہِو پننٮ۪ن گرن اندر امنہٕ سان، شانتی سان۔ ادٕ آیہِ اَسہِ طاقت، کٲنٛسہِ واتنایہِ نہٕ تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ومن دخل المسجد فهو آمن۔ أژِو مسجدن منٛز عبادت کرنہٕ خٲطرٕ۔ امنُک پیغام چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو بوٗز خبر، یہِ ما چھُ مُسلمانن ہٕنٛدے یوت خٲطرٕ؟ تہٕ وٕچھِو الفاظ، ومن دخل دار ابی سفیان فهو آمن۔ ییٚمۍ 21 ؤرین وُنیُک تام سمبٲجمٕژ کمانڈری، یُس وُنیُک تام اوسمُت آرمی چیف 21 ؤرین، مےٚ ستاونس اندر، مےٚ تکلیف واتناونس اندر، ییٚمِس ونان ابو سفیان۔ بہٕ چھُسو نہٕ ونان یُس پننٮ۪ن گرن منٛزٕے یوت آسہِ، بہٕ چھُسو ونان یُس ابو سفیان سٕنٛدِس گرس اندر تہِ اژِ، تٔمِس تہِ چھُ امن دِوان محمد رسول اللہ صلی اللہ علیہ۔ یِمو 21 ؤرین مےٚ ستٲمٕژ، کۭژاہ ستٲمٕژ۔ میٲنۍ کوٗر چھکھ ژھٕنمٕژ اوٗنٹنہِ پٮ۪ٹھ بۄن، سوارِ پٮ۪ٹھ بۄن۔ میانہِ کورِ تہِ کوٚرُکھ حمل ضایع۔ یہِ منظر چھُ وٕچھان پننیو چشمانہِ مبارکو۔ مدینہ واتنہٕ پتہٕ ییٚلہِ کوٗر چھس ونان، بہٕ درٛایایس ابا جانس سۭتۍ ملاقات کرنہٕ خٲطرٕ، ابو جہلن تہٕ باقین کوٚر اوٗنٹنہِ گیراو۔ أکۍ صاحبن لوے تیٖر، یہِ آو أمِس اوٗنٹنہِ، بہٕ پیٚیس اوٗنٹنہِ پٮ۪ٹھ بۄن۔ مےٚ حض گٔے 6 رٮ۪تھ ضایع، 5 رٮ۪تھ ضایع، 4 رٮ۪تھ ضایع، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ منظر تہِ چھُ چشمانہِ مبارکن تل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اعلان کیٛاہ کوٚرُکھ؟ انتم الطلقاء۔ کٕہٕنۍ بامبرِزیو نہٕ۔ ادٕ آو مےٚ طاقت، ادٕ بنیوس بہٕ حکمران، کٕہٕنۍ بامبرِزیو نہٕ۔ انتم الطلقاء۔ سارنٕے چھُ آزٲدی ہُنٛد پروانہٕ بخشان، سارنٕے چھُ معٲفی کران پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖژاہن ٲس نہ کٲفی؟ کٲفی ٲسا؟ مگر اسلامُک پیغام، مثلی و مثلکم کما قال یوسف لاخوتہ۔ خبر وُنہِ تہِ ما روزِ کٲنٛسہِ شک؟ یہِ چھُکھ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ تہِ ما روزِ کٲنٛسہِ شک؟ خبر مےٚ چھا پیٖس، مےٚ چھا امُن؟ تُہنٛز تہٕ میٲنۍ مثال گٔے یوسف علیہ السلام سٕنٛز تہٕ تٔمۍ سٕنٛدٮ۪ن باین ہٕنٛز مثال۔ ابا سوزُن اسہِ سۭتۍ یہِ گِنٛدِ، ابا سوزُن اسہِ سۭتۍ یہِ گِنٛدِ۔ پتہٕ کوٚت ترٛووُکھ؟ چاہس۔ پتہٕ کوٚت ترٛووُکھ؟ مگر ییٚلہِ پروردگارن مصرُک بادشاہ بنوو، وزیر خزانہٕ بنوو، ییٚلہِ قحط سٲلی گٔے 7 ؤرین، ییٚلہِ سٲری علاقہٕ آیہِ أمۍ سٕے وزیر خزانس نِش راشن رٹنہٕ خٲطرٕ، یِم تہِ آیہِ، یِمو بایو چاہس اوس ترٛوومُت۔ پتہٕ کیٛاہ سپُد؟ تُہۍ چھِو سورہ یوسف میانہِ کھۄتہٕ زیادٕ مطالعہس اندر۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ پرٛزنوو یِمو، ییٚلہِ مُختٔلِف مراحل آیہِ۔ پتہٕ ووٚنہس، "انت یوسف، ژٕے چھُکھا یوسف علیہ الصلوۃ والسلام؟" بٕے گوس۔ غلطی گٔے۔ أسۍ چھِ شرمند، أسۍ چھِ معٲفی ہٕنٛدۍ خواستگار۔ یورٕ کیٛاہ ووٚن یوسف علیہ السلامن؟ یہِ چھُ وزیرِ خزانہ۔ اگر یژھے جیل برِ ہیٚکھ، اگر یژھے سزا دی ہیٚکھ، اگر یژھے کوڑ دی ہیٚکھ، مگر یہِ ووٚن پننٮ۪ن باین یوسف علیہ السلامن تمہِ وِزِ، تہِ چھُ وَن فتح مکہٕکۍ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوسف علیہ السلامن کیٛاہ ووٚن پننٮ۪ن باین؟ لا تثریب علیکم اليوم یغفر اللہ لکم وہو ارحم الراحمین۔ ادٕ کوٚروہس بہٕ چاہس منٛز پیش، ادٕ آس بہٕ مصرس اندر کٕننہٕ، ادٕ وٲژ مےٚ ییٖژ سختی، ادٕ آیہِ مےٚ تہمت لگاونہٕ زلیخایہِ سۭتۍ، ادٕ آس بہٕ 9 ؤرین، 7 ؤرین جیل تھاونہٕ، مگر وٕنکیٚنس چھُ پنُن بوے تۄہہِ ونان، لا تثریب علیکم الیوم یغفر اللہ لکم وہو ارحم الراحمین۔ میانیو بایو، تُہۍ روٗزِو مطمئن، کٲنٛسے ہیٚیہِ نہٕ بدلہٕ طاقت یِنہٕ پتہٕ یوسف علیہ الصلوۃ والسلام، بلکہ چھم پوٗرٕ وۄمید، یہِ تۄہہِ کوٚروٕ، تتھ کَرِوٕ تۄہہِ مغفرت پروردگار۔ سُہ چھُ سٮ۪ٹھاہ زیادٕ رحم کرن وول تہٕ مہربان۔ یوسف علیہ السلامن ووٚن پننٮ۪ن باین، بہٕ چھُسو مکس منٛز کران اعلان 8 ہجری اندر، یِمو بہٕ مکہٕ منٛز کٔڑِتھ ژھُنُس، یِمو مےٚ مکس منٛز عبادت دِژ نہٕ کرنہٕ، یِمو مےٚ مکس منٛز سکوٗن سان، آرام سان دیُت نہٕ بیہنہٕ، تِہنٛدِ خٲطرٕ تہِ یِہوٚے پیغام، لا تثریب علیکم الیوم۔ طاقت یِنہٕ پتہٕ چھُنہٕ کٲنٛسہِ بدلہٕ ہٮ۪نہٕ وول، دشمنی ہُنٛد بدلہٕ ہٮ۪نہٕ وول محمد رسول اللہ صلی اللہ علیہ۔ بلکہ کیٛاہ ووٚن؟ اوے نعت خانہ دوٚپُن، زمانن، زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پونٛسہٕ سپدوس۔ اگر از تہِ چھُکھ یژھان مےٚ گژھِ رحم و کرم کرُن پروردگار، تیٚلہِ چھُ یہِ سورُے عبث، تیٚلہِ پک پتہٕ پتہٕ تٔتھۍ کردارس تہٕ گُفتارس تہٕ رفتارس یُس ہوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پونٛسہٕ سپدوس، چھُ عالمس بس امنٕچ ضمانت کردارِ آ سرور۔ خدایہِ مون چھُ تس لٲزم نبی سٕنٛز پژھ آسٕنۍ۔ خدایہِ مون چھِ تس لٲزم نبی سٕنٛز پژھ آسٕنۍ۔ چھُ یُس اکھ بندے مولا، چھُ سُے یارِ آ سرور۔ صلی اللہ علیہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: إن الدين عند الله الإسلام. وقال الله تعالى في مقام آخر: ولا تفسدوا في الأرض بعد إصلاحها وادعوه خوفا وطمعا إن رحمة الله قريب من المحسنين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انصر جيوش المسلمين. اللهم انصر جيوش المسلمين. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من عذاب الدنيا والآخرة، ونعوذ بك من عذاب القبر ومن عذاب النار، ونعوذ بك من فتنة المحيا والممات، ونعوذ بك من فتنة مسيح الدجال. اللهم آتنا خير الدنيا وخير الآخرة، واصرف عنا جميع شر الدنيا وشر يوم الآخرة. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس رہبر کامل، یسُنٛد نامِ نٲمی اسمِ گرٲمی محمد صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہس کُن کرو دعا، رب العالمین کٔرِن یتھ سٲرسٕے قومس امن و شانتی عطا۔ رب العالمین کٔرِن انسانیتس حفاظت۔ رب العالمین دِیِن جنگ و جدل نِش نجات، لڑایہِ جھگڑٕ نِش نجات، فتنہٕ و فساد نِش نجات۔ اللہ تعالیٰ ترٲیِن دۄشوٕنی مُلکہٕ کٮ۪ن سربراہن دِلس اندر نرمی۔ اللہ تعالیٰ دِیِن یتھ قومس جنگ و جدل نِش نجات۔ آمین یا رب العالمین۔ أسۍ یتھ دینِ مبینس سۭتۍ وابستہٕ، یتھ دینس چھِ ونان دینِ رحمت، أمۍ دینن یۄس اسہِ تعلیٖم و تربیت کٔر، سۄ چھِ سٮ۪ٹھاہ عظیٖم تہٕ اعلیٰ۔ ییٚلہِ أسۍ ابو داؤد، ترمذی، مسند احمد چھِ پران، عبداللہ بن عمر رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، فرماوان، نبی رحمتو پوٚر وعظ صلی اللہ علیہ وسلم، الراحمون یرحمہم اللہ۔ مسلمانو، یِم رحم کرن وٲلۍ، أکِس اکھ پٮ۪ٹھ رحم و کرمُک کردار ہاون وٲلۍ، تِمے تھٲیِو وۄمید، یرحمہم اللہ، تِمنٕے پٮ۪ٹھ چھُ اللہ تعالیٰ رحم و کرم کرن وول۔ وضاحت کٔرٕکھ، ارحموا من فی الارض یرحمکم من فی السماء۔ اگر یژھان چھِو مےٚ گژھِ آسمان وول رحم کرُن، کٔرِن از یتھ جماعتس رحم، کٔرِن سٲرسٕے انسانیتس رحم و کرم۔ آمین یا رب العالمین۔ یُس یژھان مےٚ گژھِ آسمان وول رحم و کرمس اندر جاے دیُن، تتھ آو شرط مقرر کرنہٕ، تتھ آو سبب مقرر کرنہٕ، تتھ آو کردار متعین کرنہٕ۔ ارحموا من فی الارض، بٔنِو زمین والٮ۪ن پٮ۪ٹھ رحم و کرم کرن وٲلۍ۔ یرحمکم من فی السماء، آسمانس پٮ۪ٹھ یُس مستوی عرشس پٮ۪ٹھ، آسمانن ہیٚرٕ کنۍ، سُہ کَرِوٕ تیٚلہِ رحم و کرم، ییٚلہِ زمین والٮ۪ن پٮ۪ٹھ رحم و کرم کٔرِو۔ أتھۍ حدیثس اندر، الرحم شجنۃ من الرحمن، یہِ رشتہٕ دٲری تہِ چھو درٛامٕژ رحمان پروردگار سٕنٛدِ صفتِ مبارکہ منٛز۔ یُس یہِ رحمان صفت مبارک، امے منٛز چھُ درٛامُت رحم۔ فمن وصلها وصلہ اللہ، یُس اتھ رشتہٕ دٲری آسہِ وۄنۍ واٹھ دِوان، تٔمۍ سٕے دیٖوٕ پننِس رحمتس منٛز جاے پروردگار۔ ومن قطعها قطعہ اللہ، یُس اتھ رشتہٕ دٲری بنِوٕ ژٹن وول، تٔمِس تھاوِ محروم، تٔمِس تھاوِ دوٗر، تٔمِس ژٹہِ پننہِ رحمت نِش پروردگار۔ پروردگار، یتھ سٲرسٕے قومس کر پننِس رحم و کرمس اندر جاے۔ آمین۔ بخاری مسلم کہِ حوالہٕ بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ، من لا یرحم لا یرحم، یُس نہٕ پانہٕ آسہِ رحم کرن وول، یُس نہٕ پننہِ پانہٕ رحم و کرمُک کردار ہایہِ، لا یرحم، تٔمِس تہِ کرِوٕ نہٕ پنٕنۍ رحمت عطا پروردگار۔ حدیث چھُ، ییٚلہِ مجلس اندر اوس اقرع بن حابس التمیمی رضی اللہ تعالیٰ عنہ، فرماوان، بہٕ تہِ چھُس مجلس اندر، قبل رسول اللہ صلی اللہ علیہ وسلم الحسن بن علی، بوسہٕ دیُت پننہِ امہِ دہانِ مقدس لبہائے مبارکو سۭتۍ حسن بن علی رضی اللہ عنہما، دۄشوے مٲلۍ پٔتھر صحابی، حضرت علی رضی اللہ تعالیٰ عنہ سُنٛد نیٚچو، حضرت فاطمہ رضی اللہ تعالیٰ عنہا سُنٛد فرزند، حضرت حسن رضی اللہ تعالیٰ عنہ، یہِ تہِ اوس مجلس منٛز۔ قبل رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے کوٚر بوسہٕ، أمۍ سٕے کوٚر میوٗٹھ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اقرع بن حابس تھٲیہُن تُہۍ یاد رضی اللہ تعالیٰ۔ وعنده جالسا، بہٕ تہِ اوسُس اتھ مجلس اندر۔ فقال، مےٚ کوٚر عرض، ان لی عشرة من الولد، مےٚ حض کٔرمٕتۍ 10 اولاد ربن عطا، کٔرِن بے اولادن اولاد صالح عطا، سانٮ۪ن اولادن کٔرِن رحم و کرم پروردگار۔ فرماوان، ان لی عشرة من الولد، مےٚ حض کٔرمٕتۍ 10 اولاد پروردگارن عطا، ما قبلت منهم احدا، مگر وُنیُک تام چھُنہٕ مےٚ 10و منٛز زانٛہہ کٲنٛسہِ بوسہٕ کوٚرمُت، زانٛہہ کٲنٛسہِ مۄنۍ کٔرمٕژ۔ ہٮ۪کن کانٛہہ سخت دل ٲسِتھ، یِتھ پٲٹھۍ تُہۍ از تہِ چھِو وٕچھان۔ اندر اژنہٕ وِزِ چھِ شُرٮ۪ن تہِ تھر لگان، سارنٕے گرٕ بٲژن تھر لگان، تیُتھ چھُ کانٛہہ نفرا اندر اژان یُس گرُک خاندار آسان۔ بعضے چھُ یہِ تہِ نظرِ یِوان، اگر کٲنٛسہِ کوٗر زیٚیہِ، تٔمِس چھُ ٹارچر کرنہٕ یِوان۔ مےٚ ٲس نیٚچوٗ ضروٗرت، ژےٚ کیٛازِ زایی؟ کۭتیاہن خاندانن منٛز چھُ اتھ پٮ۪ٹھ تہِ وٕنکیٚنس اختلاف تہٕ تضاد۔ یہِ چھُ أمِس خاندارنہِ ٹارچر کران، گرٕ سوزان، کوٗر کیٛازِ زایی؟ بعضے نیٚچی تہِ سوزان رۄب، مگر تِمن نیٚچین تہٕ کورٮ۪ن سۭتۍ نہٕ تمہِ انداز لگاو تہٕ محبت۔ یہِ تہِ اوسمُت امے ذہنُک، ما قبلت منهم احدا۔ 10و منٛز کۭتیاہ وٲنٛسہِ آسن؟ اگر ؤری ؤری فرق تھاوو، بوٚڑ نیٚچوٗ تہِ ہیٚکہِ 10، 11 وُہُر ٲسِتھ، ہیٚکہِ نا؟ 10و منٛز چھُنہٕ مےٚ أکِس تہِ وُنیُک تام بوسہٕ دیُتمُت، یا رسول اللہ صلی اللہ علیہ وسلم۔ فنظر الیہ رسول اللہ صلی اللہ علیہ وسلم۔ چشمانِ مبارک تُج أمِس کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ حیران گٔے، تعجب گوٚو۔ 10 اولادن منٛز چھُنہٕ أمۍ أکِس تہِ وُنیُک تام مۄنۍ کٔرمٕژ، بوسہٕ کوٚرمُت۔ فنظر الیہ رسول اللہ صلی اللہ علیہ وسلم۔ چشمانِ مبارک تُج أمِس کُن جناب نبی برحق صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ یہِ حدیث بیان، یہِ جملہٕ بیان، من لا یرحم لا یرحم۔ زٕ معنی کڑان اتھ محدثین۔ ییٚمِس رۄبن دِلہٕ منٛز آسہِ رحم کوٚڑمُت نٮ۪بر، تٔمِس کُس ہیٚکہِ رحمت دٲخل کٔرِتھ؟ ژٕ چھُکھ سنگ دل بنوومُت رۄبن، ژےٚ چھے نہٕ دِلس منٛز نرمی تہٕ رحمت۔ ییٚمِس نہٕ رۄب ترایہِ نرمی تہٕ رحمت دِلس منٛز، تٔمِس ہیٚکہِ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم تہِ یہِ رحمت دِلس منٛز دٲخل کٔرِتھ۔ فرموہس، من لا یرحم لا یرحم، یُس نہٕ رحم کرن وول آسہِ، تٔمِس پٮ۪ٹھ چھُنہٕ رحم کران ذاتِ پاکہِ حضرت اللہ۔ اولاد گٔے اولاد، تتہِ چھُ ہٲیِتھ مسند احمد کہِ حوالہٕ، احب الناس الی اللہ۔ کۭژاہ آبٲدی چھِ دُنیاہس؟ کۭژاہ آبٲدی چھِ؟ 8 ارب تہٕ 2 کرور چھِ نٔو سروے۔ کوٗتاہ؟ 8 ارب تہٕ 2 کرور۔ گوٚبرۍ میٲنۍ تھاوان یاد، احب الناس الی اللہ۔ 8 ارب 2 کرور انسانن منٛز یُس ساروٕے کھۄتہٕ محبوب رۄبِ کائناتس، جملہٕ تھٲیزیو تُہۍ یاد۔ حالاتن منٛز ہیٚکہِ نہٕ موضوعس سۭتۍ انصاف گٔژھِتھ کینٛہہ، کُنہِ ساتہٕ گژھِ موضوع تبدیل تہِ۔ یُس مےٚ پٔتمہِ جمعہ تُلیو، سُہ ہیوٚک حالاتو کِنۍ تبدیل گٔژھِتھ۔ ضروٗری چھُنہٕ موضوع ہیٚکہِ سُے ٲسِتھ۔ حالات چھِ انسانس واریاہ ونناوان، واریاہ کرناوان، لہذا تھٲیزیو تُہۍ کلامس کُن توجہ۔ احب الناس الی اللہ۔ یِمو 8 ارب تہٕ 2 کرور لُکو منٛز یُس ساروٕے کھۄتہٕ ٹوٹھ رۄبس کُس؟ گوٚو اکھ لفظ۔ دوٚیِم تہِ بوٗزِو، خیر الناس، یِمو 8 اربو تہٕ 2 کرورو منٛز یُس ساروٕے کھۄتہٕ بہتر در دربارِ حضرت اللہ۔ مےٚ تہِ دعویٰ بٕے چھُس ٹوٹھ، ژےٚ تہِ دعویٰ بٕے چھُس رُت، مےٚ تہِ دعویٰ بٕے چھُس رُت، مگر دۄشوے الفاظ تھٲیِو یاد، احب الناس الی اللہ۔ تمام لُکو منٛز یُس ساروٕے کھۄتہٕ ٹوٹھ رب العالمینس، خیر الناس، تمام لُکو منٛز یُس ساروٕے کھۄتہٕ بہتر آو قرار دِنہٕ کُس؟ انفعہم للناس۔ ساروٕے لُکو منٛز چھُے سُے محبوب یُس انسٲنیتس آسہِ نفع واتناون وول، یُس انسٲنیتس آسہِ خیر واتناون وول، یُس انسٲنیتس آسہِ فٲیدٕ دِنہٕ وول، سُے چھُے ساروٕے کھۄتہٕ ٹوٹھ در دربارِ حضرت اللہ۔ فتح مکہ گوٚو 8 ہجری اندر۔ کتھ ہجری اندر؟ 8 ہجری اندر۔ وارٕ تھٲیزیو تُہۍ توجہ۔ دشمن بامبرے، یِمو 21 ؤرین ٲس سختی واتنٲومٕژ، تکلیف واتنٲومُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ وۄنۍ آیہِ حکومت کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ یِمو دشمنو دوٚپ، خبر اسہِ سۭتۍ کیٛاہ یی کرنہٕ۔ یِم بامبرے، أڑۍ ہیٚتِن ژلٕنۍ حبش کُن، أڑۍ ہیٚتِن ژلٕنۍ باقٕے باقٕے علاقن کُن، مگر سارنٕے اوس نہٕ ژلنُک موقعہٕ، سارنٕے اوس نہٕ ژلنُک موقعہٕ کینٛہہ۔ یِمو دوٚپ، بادشاہیت آیہِ، حکمرٲنی آیہِ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ لارڈ ایکٹن چھُ ونان، دپان چھُ، power corrupts and absolute power corrupts absolutely۔ طاقت چھُ انسانس اوٚن بناوان۔ طاقت کیٛاہ چھُ بناوان؟ طاقتس منٛز ییٚلہِ انسان آسہِ، یہِ چھُ اوٚن بنان۔ ییٚمِس زیادٕ اولاد، سُہ چھُ ہمسایس کھوژناوان، چھُنہ؟ ییٚمِس نٔر زیٖٹھ، سُہ چھُ کھوژناوان۔ یہِ زٔمیٖن مرلہٕ کھیوٚوُے مےٚ، اگر کتھ کٔرٕکھ، ژےٚ چھے نا پتہ مےٚ کۭتیاہ اولاد چھِ رۄبن کٔرمٕتۍ عطا؟ نہ۔ مگر ییٚلہِ طاقت آو محمد رسول اللہ، تِمو ہوو، ییٚلہِ طاقت دی پروردگار، تیٚلہِ کیُتھ کریکٹر گژھِ آسُن أمِس طاقتورس، تیٚلے کرٮ۪س اللہ تعالیٰ پننہِ دربار رحم و کرم عطا۔ یِم بامبرے، دشمن خبر کیٛاہ کرِ اسہِ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚس تہِ سورُے دُنیا یُس کمزور، تٔمِس سٲری پچھاڑنٕچ کوٗشش۔ سورُے دُنیا جنگن منٛز آوُر، لڑاین منٛز آوُر، جھگڑن منٛز آوُر، فتنہٕ فسادس منٛز آوُر۔ یوکرین اکہِ طرفہٕ، اسرائیل بیٚیہِ طرفہٕ، باقٕے دُنیا بیٚیہِ طرفہٕ، مشرق وسطیٰ بیٚیہِ طرفہٕ، سورُے دُنیا لڑایہِ تہٕ جھگڑن اندر۔ ہتہٕ بٔدۍ مارٕ گژھن، ہتہٕ بٔدۍ قتل گژھن۔ مگر ییٚلہِ طاقت آو اسلامس، محمد رسول اللہ صلی اللہ علیہ وسلم ہس، وٕچھِو کیٛاہ فرمو جناب نبی برحق صلی اللہ علیہ وسلم۔ فرموکھ، من اغلق علیہ بابہ فہو آمن۔ تھٲیِو گیٹ بند، دروازٕ بند، کٲنٛسہِ آسہِ نہٕ أزکہِ بعد کُنہِ قٕسمُک تکلیف واتناون وول۔ اسلٲمی فوج، اسلٲمی حکمران محمد رسول اللہ۔ بِہِو پننٮ۪ن گرن اندر امنہٕ سان، شانتی سان۔ ادٕ آیہِ اَسہِ طاقت، کٲنٛسہِ واتنایہِ نہٕ تکلیف جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ومن دخل المسجد فهو آمن۔ أژِو مسجدن منٛز عبادت کرنہٕ خٲطرٕ۔ امنُک پیغام چھُ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمو بوٗز خبر، یہِ ما چھُ مُسلمانن ہٕنٛدے یوت خٲطرٕ؟ تہٕ وٕچھِو الفاظ، ومن دخل دار ابی سفیان فهو آمن۔ ییٚمۍ 21 ؤرین وُنیُک تام سمبٲجمٕژ کمانڈری، یُس وُنیُک تام اوسمُت آرمی چیف 21 ؤرین، مےٚ ستاونس اندر، مےٚ تکلیف واتناونس اندر، ییٚمِس ونان ابو سفیان۔ بہٕ چھُسو نہٕ ونان یُس پننٮ۪ن گرن منٛزٕے یوت آسہِ، بہٕ چھُسو ونان یُس ابو سفیان سٕنٛدِس گرس اندر تہِ اژِ، تٔمِس تہِ چھُ امن دِوان محمد رسول اللہ صلی اللہ علیہ۔ یِمو 21 ؤرین مےٚ ستٲمٕژ، کۭژاہ ستٲمٕژ۔ میٲنۍ کوٗر چھکھ ژھٕنمٕژ اوٗنٹنہِ پٮ۪ٹھ بۄن، سوارِ پٮ۪ٹھ بۄن۔ میانہِ کورِ تہِ کوٚرُکھ حمل ضایع۔ یہِ منظر چھُ وٕچھان پننیو چشمانہِ مبارکو۔ مدینہ واتنہٕ پتہٕ ییٚلہِ کوٗر چھس ونان، بہٕ درٛایایس ابا جانس سۭتۍ ملاقات کرنہٕ خٲطرٕ، ابو جہلن تہٕ باقین کوٚر اوٗنٹنہِ گیراو۔ أکۍ صاحبن لوے تیٖر، یہِ آو أمِس اوٗنٹنہِ، بہٕ پیٚیس اوٗنٹنہِ پٮ۪ٹھ بۄن۔ مےٚ حض گٔے 6 رٮ۪تھ ضایع، 5 رٮ۪تھ ضایع، 4 رٮ۪تھ ضایع، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ منظر تہِ چھُ چشمانہِ مبارکن تل محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اعلان کیٛاہ کوٚرُکھ؟ انتم الطلقاء۔ کٕہٕنۍ بامبرِزیو نہٕ۔ ادٕ آو مےٚ طاقت، ادٕ بنیوس بہٕ حکمران، کٕہٕنۍ بامبرِزیو نہٕ۔ انتم الطلقاء۔ سارنٕے چھُ آزٲدی ہُنٛد پروانہٕ بخشان، سارنٕے چھُ معٲفی کران پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٖژاہ ہن ٲس نہ کٲفی؟ کٲفی ٲسا؟ مگر اسلامُک پیغام، مثلی و مثلکم کما قال یوسف لاخوتہ۔ خبر وُنہِ تہِ ما روزِ کٲنٛسہِ شک، یہِ چھُکھ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ تہِ ما روزِ کٲنٛسہِ شک، خبر مےٚ چھا پیٖس، مےٚ چھا امُن؟ تُہنٛز تہٕ میٲنۍ مثال گٔے یوسف علیہ السلام سٕنٛز تہٕ تٔمۍ سٕنٛدٮ۪ن باین ہٕنٛز مثال۔ ابا سوزُن اسہِ سۭتۍ یہِ گِنٛدِ، ابا سوزُن اسہِ سۭتۍ یہِ گِنٛدِ۔ پتہٕ کوٚت ترٛووُکھ؟ چاہس۔ پتہٕ کوٚت ترٛووُکھ؟ مگر ییٚلہِ پروردگارن مصرُک بادشاہ بنوو، وزیر خزانہٕ بنوو، ییٚلہِ قحط سٲلی گٔے 7 ؤرین، ییٚلہِ سٲری علاقہٕ آیہِ أمۍ سٕے وزیر خزانس نِش راشن رٹنہٕ خٲطرٕ، یِم تہِ آیہِ، یِمو بایو چاہس اوس ترٛوومُت۔ پتہٕ کیٛاہ سپُد؟ تۄہہِ چھُو سورہ یوسف میانہِ کھۄتہٕ زیادٕ مطالعہس اندر۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ پرزنوو یِمو، ییٚلہِ مختلف مراحل آیہِ۔ پتہٕ ووٚنُس، "انت یوسف، ژٕے چھُکھا یوسف علیہ الصلوۃ والسلام؟" بٕے گوس۔ غلطی گٔے۔ أسۍ چھِ شرمند، أسۍ چھِ معٲفی ہٕنٛدۍ خواستگار۔ یورٕ کیٛاہ ووٚن یوسف علیہ السلامن؟ یہِ چھُ وزیر خزانہ۔ اگر یژھے جیل برہیکھ، اگر یژھے سزا دیہیکھ، اگر یژھے کوڑ دیہیکھ، مگر یہِ ووٚن پننٮ۪ن باین یوسف علیہ السلامن تمہِ وِزِ، تہِ چھُ ونان فتح مکہٕکۍ دۄہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یوسف علیہ السلامن کیٛاہ ووٚن پننٮ۪ن باین؟ لا تثریب علیکم اليوم یغفر اللہ لکم وہو ارحم الراحمین۔ ادٕ کوٚروہس بہٕ چاہس منٛز پیش، ادٕ آس بہٕ مصرس اندر کٕننہٕ، ادٕ وٲژ مےٚ ییٖژ سختی، ادٕ آیہِ مےٚ تہمت لگاونہٕ زلیخایہِ سۭتۍ، ادٕ آس بہٕ 9 ؤرین، 7 ؤرین جیل تھاونہٕ، مگر وٕنکیٚنس چھُ پنُن بوے تۄہہِ ونان، لا تثریب علیکم الیوم یغفر اللہ لکم وہو ارحم الراحمین۔ میانیو بایو، تُہۍ روٗزِو مطمئن، کٲنٛسے ہیٚیہِ نہٕ بدلہٕ طاقت یِنہٕ پتہٕ یوسف علیہ الصلوۃ والسلام، بلکہِ چھم پوٗرٕ وۄمید، یہِ تۄہہِ کوٚروٕ، تتھ کَرِوٕ تۄہہِ مغفرت پروردگار۔ سُہ چھُ سٮ۪ٹھاہ زیادٕ رحم کرن وول تہٕ مہربان۔ یوسف علیہ السلامن ووٚن پننٮ۪ن باین، بہٕ چھُسو مکس منٛز کران اعلان 8 ہجری اندر، یِمو بہٕ مکہٕ منٛز کٔڑِتھ ژھُنُس، یِمو مےٚ مکس منٛز عبادت دِژ نہٕ کرنہٕ، یِمو مےٚ مکس منٛز سکوٗن سان، آرام سان دیُت نہٕ بیہنہٕ، تِہنٛدِ خٲطرٕ تہِ یِہوٚے پیغام، لا تثریب علیکم الیوم۔ طاقت یِنہٕ پتہٕ چھُنہٕ کٲنٛسہِ بدلہٕ ہٮ۪نہٕ وول، دشمنی ہُنٛد بدلہٕ ہٮ۪نہٕ وول محمد رسول اللہ صلی اللہ علیہ۔ بلکہ کیٛاہ ووٚن؟ اوے نعت خانہ دوٚپُن، زمانن، زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پونٛس سپدوس۔ اگر از تہِ چھُکھ یژھان مےٚ گژھِ رحم و کرم کرُن پروردگار، تیٚلہِ چھُ یہِ سورُے عبث، تیٚلہِ پک پتہٕ پتہٕ تٔتھۍ کردارس تہٕ گُفتارس تہٕ رفتارس یُس ہوو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ زمانن نسخہٕ وارا آزمٲوۍ، کرنجلہِ پونٛس سپدوس، چھُ عالمس بس امنٕچ ضمانت کردارِ آ سرور۔ خدایہِ مون چھُ تس لٲزم نبی سٕنٛز پژھ آسٕنۍ۔ خدایہِ مون چھِ تس لٲزم نبی سٕنٛز پژھ آسٕنۍ۔ چھُ یُس اکھ بندے مولا، چھُ سُے یارِ آ سرور صلی اللہ علیہ۔ یہِ گٔے 8 ہجری، غور کٔرِو۔ وۄنۍ چھُ 10 ہجری۔ 9 ہجری منٛز کوٚرُکھ گۄڈٕنیُک حج۔ تمہِ دۄہ گٔے نہٕ پانہٕ کینٛہہ، تمہِ دۄہ سوٗزُکھ ابا بکر صدیق۔ تِمن سۭتۍ ٲسۍ قریباً 300 مُسلمان۔ 10 ہجری اندر گٔے پانہٕ حج کرنہِ۔ امہِ ساتہٕ ٲسۍ 90,000 یا 1,25,000 مُسلمان حجس منٛز سٲتھی بٔنِتھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ حجس دوران کوٚر سٮ۪ٹھاہ تبلیغ نبی رحمت صلی اللہ علیہ وسلم، واریاہ تبلیغ۔ أکِس موقعس پٮ۪ٹھ کوٚرُکھ تبلیغ، یہِ چھُ 10 ہجری، ہُہ گوٚو 8 ہجری، یہِ چھُ 10 ہجری۔ الا اخبرکم بالمؤمن، بہٕ دِمہو تۄہہِ 10 ہجری منٛز خبر مومن کُس گوٚو۔ اگر تُہۍ تھوڑا میانہِ کتھِ پٮ۪ٹھ غور کٔرِو، تۄہہِ یی وارٕ سمجھ۔ 21، 23 ؤرین اوس نہ ایمان یِمن سمجھ آمُت۔ ایمانٕے اوس ہیٚچھناوان یِمن 23 ؤرین محمد رسول اللہ۔ مگر 23 ؤری چھِ گُزرنہٕ پتہٕ بیٚیہِ اعادٕ کران۔ بہٕ ونہو پزیور مومن کُس گوٚو، پزیور مُسلمان۔ الا اخبرکم بالمؤمن۔ مومن کُس سا گوٚو؟ اتہِ کتہِ اوس جُرت کانٛہہ دِیہِ یورٕ جواب؟ اتہِ ٲسۍ کوٗشش کران بوزنس کیٛاہ دی جواب پانے جناب محمد رسول اللہ۔ ونہو کُس گوٚو پزیور مومن تہٕ مُسلمان؟ یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنِو حض کُس گوٚو پزیور مومن تہٕ مُسلمان؟ فرمووُکھ، من امنہ الناس علی انفسہم و اموالہم، وفی روایہ علی انفسہم و دمائہم۔ پزیور مومن گوٚو سُہ، تمام انسانیتس گژھِ آسُن اطمینان۔ یہِ مومن نہ چھُ میٲنِس مالس زاگن وول، نہ چھُ میٲنِس خوٗنس زاگن وول، نہ چھُ میٲنِس جسمس تہٕ ذاتس زاگن وول۔ میون نفس تہِ اطمینانس منٛز، میون خوٗن تہِ امنس منٛز، میون مال تہِ امنس منٛز۔ کیازِ؟ بہٕ چھُس مُسلمانس ہمساے، بہٕ چھُس مُسلمان سٕنٛزِ بستی منٛز لسان تہٕ بسان۔ کیازِ؟ مےٚ چھُ رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ چھُ نبوتُک تاج سرِ مبارکس پٮ۪ٹھ کینٛہہ، وُنہِ چھِ جوٲنی ہٕنٛدِس دہلیزس پٮ۪ٹھ فائز محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکیو ووٚن، أسۍ کرو کعبۃ اللہ نَیہِ سرٕ تعمیٖر۔ مگر ووٚنُکھ، اتھ گژھِ آسٕنۍ صرف حلال دولت۔ ییٚمِس پننِس مالس منٛز چھُ شک، سُہ کٔرۍزیو نہٕ کعبۃ اللہ تعمیٖر کرنس منٛز مٲلی طور مدد۔ یہِ گژھِ گژھُن حلال دولت سۭتۍ تعمیٖر۔ لوگ کرُن، سیرت ابن ہشام پٔرِو تُہۍ، لوگُکھ کرُن تعمیٖر۔ تعمیٖر چھُ چلان، تعمیٖر ہیوٚتُن واتُن اختتامس۔ وۄنۍ چھِ حجر اسود کرٕنۍ نصب۔ اتہِ گٔے سٲری قبیلہٕ وٲلۍ نٮ۪بر کڑان خوٗنُک پیالہٕ۔ خوٗنُک، یہِ اوس اتہِ رٮ۪واج۔ ییٚلہِ کٲنٛسہِ لڑٲے آسہِ ہا کرٕنۍ، سُہ اوس کڑان خوٗنُک پیالہٕ نٮ۪بر، پتہٕ اوس تراوان تتھ منٛز اتھٕ، دپان اوس، خوٗن چہِ ندیہِ پکن، کۄلہٕ پکن، اگر نہٕ تُہۍ میون مٲنِو۔ سٲری قبیلہٕ وٲلۍ چھِ یِہوٚے گُفتار تہٕ رفتار ہاوان، دپان، اگر نہٕ اسہِ دِنہٕ از حجر اسودس نصب کرنہٕ، أسۍ روزو نہٕ ژھۄپہٕ کٔرِتھ۔ لڑٲے، جھگڑٕ، جنگ گژھِ۔ مگر وۄنۍ چھِ کینٛہہ دانا آسان، یِمو دُنیا وُچھمُت چھُ آسان۔ دُنیا گژھِ وُچھُن۔ یہِ چھِ گوٚبٕرۍ، یِمن کتہِ چھِ پتہ جنگہٕ سۭتۍ کیٛاہ چھُ گژھان، لڑایہِ سۭتۍ کیٛاہ چھُ؟ مےٚ ونیٛاو پٔتمِس جمعہس اندر، وجعلوا أعزة أهلها أذلة۔ ییٚلہِ ہا فوج چھُ کُنہِ شہرس منٛز دٲخل گژھان، اتہِ چھُ باعزت گژھان بے عزت۔ اتہِ چھُ گژھان ذلیل تہٕ خوار سٲری۔ اتہِ چھُنہٕ روزان احترام ادب۔ اتہِ چھِ سٲری گژھان درہم تہٕ سٲری گژھان درہم تہٕ برہم۔ یُتھُے زِٹھیو یہِ منظر وُچھ، یِمو دوٚپُکھ، مہ کٔرِو لڑٲے، ؤلِو أسۍ دِمہو تجویٖز۔ زِٹھٮ۪ن ہُنٛد گژھِ مانُن۔ زِٹھٮ۪ن منٛز چھِ آسان برکت، یِمو چھِ آسان دُنیہٕکۍ نشیب و فراز وٕچھمٕتۍ، یِم چھِ آسان دُنیہٕکیو تجرُبو منٛز گُزریمٕتۍ۔ اوے فرموو رسول اللہ صلی اللہ علیہ وسلم، میٲنِس اُمتس چھو برکت زِٹھٮ۪ن منٛز۔ کمن منٛز؟ زِٹھٮ۪ن ہُنٛد ٲسۍزیو مانان۔ زِٹھۍ ونن، گوٚبرا متا نیر تہٕ نٮ۪بر، کینٛہہ گژھِ نہٕ نیرُن، غنڈہ گردی گژھِ نہٕ کرٕنۍ۔ ابا ژٕ چھُکھ بُڈٕ، ژےٚ کتہِ گٔیی پتہ؟ گوٚبرا حالات نا ٹھیٖک، تھاو گوٚبُر میون نیٚبرِم لایٹ بنٛد، تھاو گوٚبُر میون گیٹس لاک۔ اما ژٕ چھکھ زیادٕ کھوژان، ابو ژٕ چھُکھ زیادٕ کھوژان۔ نہیں چلے گا، یہ کردار آپ کے لیے پرمیٹڈ نہیں ہے۔ زِٹھٮ۪ن ہُنٛد مانُن تہٕ زانُن چھُ لازمِ ملزوم۔ زِٹھیو ووٚنُکھ، ونہوا تجویٖز؟ ؤنِو سا تجویٖز۔ یُس صُبحن گۄڈٕنیتھ أسۍ کعبۃ اللہس منٛز، بیت اللہس منٛز، یہِ سُہ ونہِ تی کرو۔ ییٚمِس سُہ اجازت دی، سُے کرِ حجر اسود نصب۔ پوٚز ہسا۔ ؤلِو سا وٕچھو کٔمِس آسہِ قٕسمت۔ صُبحن یُس گۄڈٕنیتھ اَسہِ بیت اللہس اندر، کعبۃ اللہس منٛز، یہِ سُہ ونہِ، تی مانو سٲری۔ مون یِمو۔ ییٚلہِ صُبحس گاش ہیوٚتُن پھۄلُن، یِم ہیٚتِن کعبۃ اللہس منٛز یِنۍ، بیت اللہس منٛز یِنۍ، اتہِ وٕچھُکھ گۄڈٕنیتھ ژامُت کعبۃ اللہس منٛز محمد رسول اللہ۔ وُنہِ چھُ نبی بننَے، سٲری پٔرِو صلی اللہ علیہ وسلم۔ وُنہِ چھُنہٕ نبوتٕچ تاج پوشی کرنہٕ آمٕژ۔ یکدم گٔے ژۄپٲرۍ آواز، هذا أمين، هذا صادق، هذا محمد رضينا۔ تُہۍ کٔرِو غور الفاظن پٮ۪ٹھ۔ وُنہِ چھُ نبوتُک اعلان۔ یورٕ کیٛاہ گٔے آواز؟ هذا أمين، هذا صادق، هذا محمد رضينا۔ یِم چھِ امانت دار، یِم چھِ پٔزۍ، یِمن چھُ نامِ مبارک محمد صلی اللہ علیہ وسلم رضینا۔ أسۍ سٲری رٲضۍ، یہِ یِم ونن تہِ چھِ أسۍ کرنہٕ خٲطرٕ تیار۔ ہایکھ نہ از یُتھُے بہارا، کرکھ نہ سٲرسٕے انسٲنیتس پنُن رحم و کرم۔ آمین۔ ترٛایکھ نہ ژۄپٲرۍ حکمرانن نرمی۔ آمین۔ هذا أمين، هذا صادق، هذا محمد رزينا۔ مگر داؤد رازس کتہِ رُکو قلم؟ دوٚپُن، سارے جہاں کی حکمتیں تیرے کلام پر نثار۔ لگا ہے اتھ دانٲیی۔ سورُے دُنیہٕچ دانٲیی چھے زن کُنسٕے زٔنِس عطا کٔرمٕژ ذاتِ پاکہِ حضرتِ داؤد رازن۔ دوٚپُس، سارے جہاں کی حکمتیں تیرے کلام پر نثار، سارے جہاں کی دولتیں تیرے نظام پر نثار۔ قبیلہٕ والیو، کٕہٕنۍ گژھِ نہٕ محروم، أنِو ژادر بٔڑ پہم۔ ژادر انناون محمد رسول اللہ۔ یِم قبیلٕکۍ زِٹھۍ چھِو، ؤلِو تِم سٲری، کٔرِو اکہِ اکہِ طرفہٕ یتھ ژادرِ تھپھ۔ یہِ ژادر تُلہون یکجا تہٕ یہِ حجرِ اسود واتناوہون پننہِ جایہِ۔ اللہ اکبر۔ کُنہِ قبیلس باسیو نہٕ ییٚمۍ قبیلن نی اسہِ بالادستی، ییٚمۍ قبیلن کٔر ڈامِننس حٲصِل۔ سٲری گٔے رٲضۍ، سٲری چھِ ژادرِ تھپھ کٔرِتھ یہِ حجرِ اسود تُج پانہٕ پننیو دستِ مبارکو تہٕ یہِ کٔر نصب یِکوَٹہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ چلان دور۔ یہِ کعبۃ اللہُک دروازٕ اوس یِوان کھولنہٕ ژٔنٛدٕروار تہٕ برٛٮ۪سوار، مگر اتھ اوس آسان کۄنٛزٕ بردار، ییٚمِس سُہ اجازت دِیہِ ہا، سُے اژِ ہا۔ کۄنٛزٕ بردار چھُ عثمان بن طلحہ، از چھُ پران رضی اللہ تعالیٰ۔ رسول اللہ صلی اللہ علیہ وسلمس گوٚو نبوت برونٛٹھ شوق، پیغمبر کریم صلی اللہ علیہ وسلمس گوٚو نبوت پتہٕ تہِ شوق۔ فرموس، تُہۍ چھِو ژٔنٛدٕروار تہٕ برٛٮ۪سوار کھولان، از کھوٗلِو سانہِ خٲطرٕ دروازٕ، أسۍ اژو کعبۃ اللہس اندر۔ عثمان بن طلحہ ووٚتھ، دوٚپُن، کینٛہہ کھولو نہٕ تُہنٛدِ خٲطرٕ کعبۃ اللہس دروازٕ۔ کینٛہہ نہ حض دِمے اندر اژنَے محمد صلی اللہ علیہ وسلم۔ بلکہ چھِ سیرتٕکۍ الفاظ، أمۍ کٔر تیزر، أمۍ کٔر جہالت، أمۍ ووٚن تیز الفاظو، کینٛہہ دِمہو نہٕ تۄہہِ کعبۃ اللہس اندر اژنہٕ، اے محمد صلی اللہ علیہ۔ دِلہِ مبارکس کیٛاہ آسہِ گُزریومُت، تہِ چھُ زانان ذاتِ پاکہِ حضرتِ۔ فرموس، طلحہ، عثمان بن طلحہ، وقت چھُ یِنہٕ وول، بہٕ چھُس وٕچھان یِم کۄنٛزٕ یِن میٲنِس دستِ مبارکس اندر۔ مےٚ دی پروردگار اختیار، ییٚمِس بہٕ کۄنٛزٕ ترٛۄنٛگ دِم، سُے بنہِ کۄنٛزٕ بردار۔ بہٕ چھُس وٕچھان، یہِ دۄہ چھُ یِنہٕ وول، مےٚ ہایہِ یہِ دۄہ ذاتِ پاکہِ حضرتِ اللہ۔ عثمان بن طلحہ ووٚتھ، دوٚپُن، ییٚلہِ یہِ دۄہ یِیہِ، سُہ آسہِ قریشن ہٕنٛدِ خٲطرٕ ذلتُک دۄہ، ناکٲمی ہُنٛد دۄہ۔ فرموس، غلط ووٚنُتھ۔ ییٚلہِ کۄنٛزٕ سٲنِس دستِ مبارکس اندر یِن، سُہ آسہِ قریشن ہٕنٛدِ خٲطرٕ آبٲدی ہُنٛد دۄہ تہٕ عزتُک دۄہ۔ ییٚلہِ کۄنٛزٕ یِن سٲنِس دستِ مبارکس اندر، سُہ آسہِ قریشن ہٕنٛدِ خٲطرٕ آبٲدی ہُنٛد دۄہ تہٕ عزتُک دۄہ۔ آیہِ کۄنٛزٕ 2 ہجری اندر، 8 ہجری اندر فتح مکہ ییٚلہِ گوٚو، 8 ہجری اندر دستِ مبارکس اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ سٲری چھِ کران خواہش ظٲہِر، بٕے گوٚژھُس بنُن کلید بردار، کۄنٛزٕ بردار۔ اتھ منٛز چھُ پِتُر بوے تہٕ زامتُر تہِ یژھان، تٔمِس چھُ ناو علی رضی اللہ تعالیٰ۔ حضرت علی یس تہِ دِلہِ مبارک یژھان رضی اللہ تعالیٰ عنہ، بنٲیِو نہ مے کعبۃ اللہُک کۄنٛزٕ بردار۔ فرمووُکھ نہ۔ تیٚلہِ سا سُہ أنِہُن بُلٲیِتھ، ییٚمۍ اَسہِ دروازٕ کوٚر اَکہِ دۄہ بنٛد، ییٚمۍ نہٕ اندر دیُت اژنہٕ۔ أين عثمان؟ عثمان أنِہُن بُلٲیِتھ۔ عثمان اوٚنُکھ بُلٲیِتھ رضی اللہ تعالیٰ عنہ۔ از چھُ رضی اللہ عنہ پرُن، پتہٕ اوٚن أمۍ ایمان۔ وَن سا عثمان، وۄنۍ آو مےٚ اَکہِ دۄہ دِ یِم کنزٕ مےٚ دستِ مبارکس اندر پروردگار۔ یہِ چھُ کلہٕ بۄن کُن ترٲیِتھ، وار چھُ سا ہیوٚر کُن تُلنس۔ ہیٚکہِ سا پنُن جُرت تہٕ پنُن حیا کلہٕ ہیوٚر کُن تھاونٲیِتھ؟ یہِ چھُ کلہٕ بۄن کُن تھٲیِتھ۔ فرموہس، مہ بامبر، کلہٕ تُل تھوٚد، کلہٕ تُل۔ کنزٕ چھُے بیٚیہِ ژےٚ کرن حوال محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کنزٕ ہیٚکی ژےٚ اکوے چھیٖنِتھ، یُس ظٲلِم دیُت قرار محمد رسول اللہ۔ أزکہِ بعد ہیٚکہِ نہٕ ییٚمِس یِمو کنزو نِش ییٚمۍ سٕنٛدِس گرس، ییٚمۍ سٕنٛدِس خاندانس تہٕ قبیلس کٕہٕنۍ کٔرِتھ محروم۔ سُے اوت ہیٚکہِ یِم کنزٕ چھیٖنِتھ، یُس پننِس پانس پٮ۪ٹھ آسہِ ظُلم کرن وول۔ گٔژھِو پٔرِو میٲنۍ گوٚبٕرۍ سیرت تہٕ تاریخ۔ وٕنکیٚنس تہِ چھِ کعبۃ اللہٕکۍ کنزٕ بردار عثمان بن طلحہ سُنٛد خاندان۔ سلامتس چھُ یُس رحمت بٔنِتھ آمُت جہانس منٛز۔ سلامتس چھُ یُس رحمت بٔنِتھ آمُت جہانس منٛز۔ سلامتس یسُنٛد پیغام لایق پرٛٮ۪تھ زمانس منٛز۔ سلامتس یسُنٛد پیغام لایق پرٛٮ۪تھ زمانس منٛز۔ سلامتس یسٕنٛدۍ یِنہٕ گوٚو منور چار سو عالم۔ سلامتس یسٕنٛدۍ یِنہٕ گوٚو منور چار سو عالم۔ سلامتس یسٕنٛدۍ یِنہٕ گٔے مشرف ذریت آدم۔ سلامتس یسٕنٛدۍ یِنہٕ گٔے مشرف ذریت آدم۔ سلامتس تھٔمٕتۍ ییٚمہِ نۄقطہٕ زٲوِلۍ تام وٮ۪ژھنٲوِتھ۔ سلامتس تھٔمٕتۍ ییٚمہِ نۄقطہٕ زٲوِلۍ تام وٮ۪ژھنٲوِتھ۔ سلامتس تھٔمٕتۍ ییٚمہِ مسلہٕ بڑِ کھۄتہٕ بڑِ أنٛزرٲیِتھ۔ سلامتس تھٔمٕتۍ ییٚمہِ مسلہٕ بڑِ کھۄتہٕ بڑِ تہِ أنٛزرٲیِتھ۔ قرآن پنن سورہ قصص آیت نمبر 83، تلک الدار الآخرۃ نجعلها۔ نماز پرن والیو مبارک، روزٕ تھاون والیو مبارک، حج کرن والیو مبارک، ریش تھاون والیو مبارک، نفل پرن والیو مبارک، تلاوت کرن والیو مبارک، مگر رب فرماوان، تلک الدار الآخرۃ نجعلها۔ یُس یہِ ٲخرتس اندر جنت تھوٚومُت تیار پروردگارن، یتھ ونان یہِ چھُ لازوال گرٕ، لامثال گرٕ، یتھ گرس اندر کُنہِ قٕسمٕچ کمزوری ولہِ نہٕ نال۔ رۄبا یتھ جماعتس تہِ کر جنت عطا۔ آمین۔ تلک الدار الآخرۃ نجعلها۔ یہِ ٲخرتُک گرٕ کٔمۍ سٕنٛدِ خٲطرٕ تھوٚومُت بنٲیِتھ رۄبن؟ تُہۍ بوٗزِو، تۄہہِ یی اطمینان انشاءاللہ۔ رۄب فرماوان، للذین لا یریدون علوا فی الارض ولا فسادا۔ نمازو سۭتی یوت نہٕ، روزو سۭتی یوت نہٕ کینٛہہ۔ للذین لا یریدون علوا فی الارض ولا فسادا۔ ون پننِس اُمتس یہِ تعلیٖم، دپُکھ، ٲخرتُک گرٕ چھُو تٔمۍ سٕنٛدِ خٲطرٕ یُس نہٕ دُنیاہس منٛز آسہِ بڑٲیی یژھان، یُس نہٕ دُنیاہس منٛز آسہِ فساد بپا کران۔ نہ کٔرۍزیو فساد، نہ یژھزیو بٕے یوت گژھٕ آسُن۔ دُنیاہس چھنہٕ یہِ تعلیٖم شاید فکرِ تٔرمٕژ کینٛہہ۔ از چھُ یژھان پرٛٮ۪تھ کانٛہہ، I am only، بٕے یوت گژھٕ آسُن۔ اسلام ونان، جیو اور جینے دو۔ اسلام ونان، اگر چٲنِس شہرس اندر غٲر مسلم حکومت یِنہٕ پتہٕ تہِ دپہِ، بہٕ روزٕ پننِسٕے مذہبس پٮ۪ٹھ، زبردستی ہیٚکہِ ہا نہ کلمہٕ پرنٲیِتھ؟ ہیٚکہِ ہا نہ؟ نہ۔ بلکہِ چھُ اسلام ونان، أمِس چھِ مٹہِ حفاظت کرٕنۍ تِمن یِم مسلمان زِٹھۍ اتہِ۔ اگر أمِس غٲر مسلمس مسلمان سٹی تہٕ شہرس تہٕ ملکس اندر ستاونہٕ آیہِ، تکلیف واتناونہٕ آو، یُس مسلمانن ہٕنٛدِس حکوٗمتس منٛز روزُن چھُ پسند کران، أمِس چھِ ونان ذمی۔ کیٛاہ چھِس ونان؟ ذمی۔ اگر ذمی کٲنٛسہِ شہریس مسلمان طاقت یِنہٕ پتہٕ ستایہِ، فرماوان چھُس محمد رسول اللہ صلی اللہ علیہ وسلم، آخرت گژھِ بپا، چٲنِس گریبانس آسہِ تھپھ کرن وول، ژےٚ خلاف آسہِ مقدم کرن وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس دِ امنہٕ سان روزنہٕ، أمۍ سٕنٛدِس عزتس کٔرِو رٲچھ، أمۍ سٕنٛدِس مالس کٔرِو رٲچھ، أمۍ سٕنٛزِ پراپرٹی کٔرِو رٲچھ، أمۍ سٕنٛدِس عیالس کٔرِو رٲچھ۔ اگر أمِس ستاون وٲلۍ بنیوٕ، مقدم کروٕ أمِس بدل، لڑن وول آسِوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تلك الدار الآخرة نجعلها للذين لا يريدون علوا ولا فسادا۔ یہِ آخرتُک گرٕ دیٖوٕ تٔمِس پروردگار، یُس نہٕ زٔمیٖنس منٛز آسہِ فساد کران بپا۔ مسلمان گژھِ آسُن امنُک پیکر۔ مسلمانس چھُ وننہٕ آمُت، "والصلح خير، والصلح خير۔" اگر لڑایہِ دوران تہِ کانٛہہ یی صلح کرنہٕ خٲطرٕ، لڑٲے آسہِ چھیڑمٕژ، لڑٲے آسہِ شروع گٔمٕژ، مگر بیٛاکھ چھُ دپان، "بہٕ کرٕ صلح۔" ژےٚ چھُے اسلام دپان، ژٕ تراو پنُن بندوٗق پتھر، ژٕ تراو پنُن سامان پتھر، تُہۍ کٔرِو صلح۔ صلح کرُن چھُے پسند کران ذاتِ پاکہِ حضرت اللہ۔ ٲخری تحفہٕ ییٚمہِ خطبُک۔ 6 ہجری چھِ، از ؤنۍ مےٚ سیٖرتھٕے، 6 ہجری چھِ، خواب چھُ وٕچھان محمد رسول اللہ۔ کیٛاہ چھُ وٕچھان؟ کتہِ؟ مدیٖنس منٛز۔ زن تہِ اژان کعبۃ اللہس منٛز، زن تہِ کران عمرہ تہٕ طواف، زن تہِ یِوان کعبۃ اللہٕچ کۄنٛزٕ دستِ مبارکس منٛز دِنہٕ محمد رسول اللہ۔ چھُ خواب وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ 6 ہجری ٲس۔ صُبحن ووٚنُکھ خواب صحابن، 1400 مسلمان گٔے تیار۔ ووٚتھ حض، نیرو حض، کرو حض عمرہ۔ کۭتیاہ گٔے تیار؟ 1400۔ خاندارنیو منٛز تُجِکھ اکھ خاندارِنۍ سۭتۍ، تٔمِس چھُ کُنیت اُمِ سلمہ رضی اللہ تعالیٰ عنہا، یہِ تہِ تُجِکھ سۭتۍ۔ درٛایہِ یُس رٮ۪تھ از چھُ چلان، از کُس رٮ۪تھ چلان؟ ذوالقعدہ۔ از کُس رٮ۪تھ چلان؟ 1 ذوالقعدہ درٛایہِ یِم مدیٖنہٕ منٛز۔ 1400 صحابہٕ سب چھِ سۭتۍ۔ بہٕ کرٕ مختصر نچوڑ بیان۔ یِم وٲتۍ، وُنہِ چھِ 19 میٖل یِم مکہٕ نِش دوٗر۔ یِم آیہِ رُکاونہٕ۔ تتھ چھِ ونان حدیبیہ۔ تُہۍ تہِ ٲسِو گٔمٕتۍ، بہٕ تہِ چھُس گوٚمُت۔ اللہ تعالیٰ واتنٲیِن یتھ سٲرسٕے جماعتس۔ آمین۔ اتھس رُکٲیِکھ، فرموکھ، یُہُس دِمہو نہٕ أسۍ اجازت۔ ہے، أسۍ چھِ آمٕتۍ عمرہ کرنہِ، أسۍ چھِنہٕ آمٕتۍ لڑٲے کرنہِ۔ فرموکھ، أسۍ دِمہو نہٕ یُہُس عمرہ کرنہِ کینٛہہ، ییٚتے پٮ۪ٹھ چھُ واپس نیرُن۔ مسلمان چھِ پراران اشارٕ کرن لڑٲے کرنُک، جھگڑٕ کرنُک، مگر امنُک پیغام محمد رسول اللہ۔ فرموکھ، کینٛہہ چھُنہٕ پرواے، ؤلِو تیٚلہِ کرو صلح، تیٚلہِ یِمو نَیہِ ؤری، کینٛژھا تھاوو لیکھِتھ۔ اتھ چھِ ونان صلح الحدیبیہ، یتھ تُہۍ کٲشِر پٲٹھۍ چھِو ونان صلح حدیبیہ۔ یہِ گوٚو 6 ہجری اندر تہٕ آو لیکھنہٕ صلح نام۔ یورٕ چھُ لیکھن وول حضرت علی رضی اللہ تعالیٰ۔ أمۍ لیوٚکھ بسم اللہ الرحمن الرحیم۔ ہُمو ووٚن اورٕ، فما ندری ما الرحمن۔ أسۍ چھِنہٕ زانان یہِ کیٛاہ گوٚو رحمان۔ أتھۍ پٮ۪ٹھے لڑٲے، ژےٚ کیٛاہ لیوٚکھُتھ بسم اللہ الرحمن الرحیم؟ تیٚلہِ کیٛاہ لیکھو؟ بسمک اللہم۔ علی صٲبا نہناو سا، لیکھ سا یہِ یِم وننی۔ بسم اللہ، بسمک اللہم، بسم لیکھ سا۔ حضرت علیَن چھُ لیوٚکھمُت، من محمد رسول اللہ۔ یہِ چھُ گژھان مکہ کٮ۪ن قریشن تہٕ رسول اللہ صلی اللہ علیہ وسلمس درمیان۔ فرموکھ، لو علمنا انک رسول اللہ صلی اللہ علیہ وسلم لاتبعناک۔ زٕ لفظ چھِ آمٕتۍ، کینٛہہ منٹ گژھن، مگر کتھ چھِ اہم۔ فرموکھ، اگر تُہۍ أسۍ مانان آسہٕ ہاو، تُہۍ چھِو پیغمبر صلی اللہ علیہ وسلم، تیٚلہِ کرہو أسۍ تُہنٛز اتباع۔ واللہ لو نعلم انک رسول اللہ ما صددناک عن البیت۔ ہرگاہ أسۍ تۄہہِ زانان تہٕ مانان آسہٕ ہاو رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ رُکاوہو نہٕ تۄہہِ أسۍ بیت اللہُک طواف کرنہٕ خٲطرٕ۔ لڑٲے چھِ أتھۍ پٮ۪ٹھ، أسۍ چھِو نہٕ تۄہہِ رسول مانان۔ یہِ کیٛاہ لیکھوٕ من محمد رسول اللہ؟ یہِ ناونٲیِو رسول اللہ۔ حضرت علیَس فرموکھ، نہ ناو ییٚمہِ سۭتۍ یِمے خۄش گژھن۔ تیٚلہِ کیٛاہ چھُ لیکھُن؟ من محمد ابن عبد اللہ۔ حضرت علیَن دوٚپ، پیٚٹھِم نہنو مےٚ، مگر بٔنِم گژھِ نہٕ مےٚ طاقت قلمس نہناونس کینٛہہ۔ رسول اللہ چھُکھ مےٚ ژٕ مونمُت، میون قلم مٹایہِ نہٕ لفظ رسول اللہ۔ فرموس، ہاو، پانے کرِ اتھنس میٖل تراونٕچ کردار جناب محمد رسول اللہ۔ گوٚو معاہدٕ۔ پانٛژھ نۄقطہٕ گٔے معاہدس منٛز۔ گۄڈٕنیُک نۄقطہٕ گوٚو، یُہُس نیٖرِو واپسٕے، آیندٕ ییٖزیو ترٛٮ۪ن دۄہن، تلوار گژھِ آسٕنۍ نیامس منٛز، ترٛیٚیو دۄہو علاوٕ دِمہو نہٕ یِنہٕ۔ دوٚیِم معاہدٕ گوٚو، یُس مکُک گژھِ مدینہ مسلمان بننہٕ خٲطرٕ، سُہ چھُ واپس کڑُن۔ یُس مدینُک یی مکہ، سُہ دِمہو نہٕ واپس۔ یہِ تہِ، یہِ ترٛیٚیِم نۄقطہٕ تہِ۔ ژوٗرِم نۄقطہٕ گوٚو، 10 ؤرین روزِ جنگ بندی، سیز فائر، کُنہِ طرفہٕ گژھِ نہٕ تلوار تُلنٕچ کوٗشش کینٛہہ۔ پوٗنٛژِم نۄقطہٕ گوٚو، قبٲیلن یی اجازت دِنہٕ، یِمن سۭتۍ یژھن رلُن، تِمن سۭتۍ، تۄہہِ سۭتۍ رٔلتن یا اسہِ سۭتۍ رٔلتن۔ لیکھِکھ یِم پانٛژھ نۄقطہٕ تہٕ کوٚر پیغمبر کریم صلی اللہ علیہ وسلمو تہِ تسلیم، ہُمو تہِ تسلیم۔ فاروق اعظم تہِ چھُ مجلس اندر رضی اللہ تعالیٰ عنہ۔ فاروق اعظم آو ودان ودان رضی اللہ تعالیٰ عنہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، الست نبی اللہ حقا؟ کیا اللہ تعالیٰ سُنٛد نبی چھُنا پزیور؟ تُہۍ چھِو نا حض پزیور؟ قال بلی۔ فرمو ضرور، بہٕ چھُس پزیور۔ السنا علی الحق وهم علی الباطل؟ أسی چھِنہٕ حض حقس پٮ۪ٹھ، یِم چھِنہٕ حض اپزِس پٮ۪ٹھ؟ قال بلی۔ فرموس پوٚز ہسا۔ قال الیس قتلانا فی الجنۃ وقتلاهم فی النار؟ یِم اسہِ منٛز مرن، تِم چھِنہٕ حض جنتس واتان؟ یِم یِمو منٛز مرن، تِم چھِنہٕ حض جہنمس واتان؟ قال بلی۔ ضرور۔ فرموس، تیٚلہِ کیٛازِ دبیوٕ تُہۍ ییٖتیٛاہ؟ تیٚلہِ کیٛازِ کوٚروٕ تۄہہِ سرنڈر؟ تیٚلہِ کیٛازِ کوٚروٕ تۄہہِ ییٖژاہ لچک پیش؟ تیٚلہِ کیٛازِ ہٲوٕ تۄہہِ ییٖژاہ نرمی؟ مےٚ حض باسان، أسۍ گٔے کمزور یا رسول اللہ صلی اللہ علیہ وسلم۔ فقال یا ابن الخطاب، انی رسول اللہ ولن یضیعنی اللہ۔ اے فاروق رضی اللہ تعالیٰ، اے خطاب سٕنٛدۍ نیٚچی، بہٕ چھُس رۄبہٕ سُنٛد رسول صلی اللہ علیہ وسلم۔ مےٚ کَرِ نہٕ رۄب ضایع۔ نرمی چھِ پھل، صلح کرنس چھُ پھل۔ انشاءاللہ کرِ سٲنِس صلحس ضرور کامیاب ذاتِ پاک حضرت اللہ۔ فاروق اعظم گوٚو نہٕ مطمئن کینٛہہ، یہِ گوٚو ابا بکر صدیقس تہٕ یِمے لفظ ؤننس۔ ابا بکر صدیقن ووٚنُس، انہ رسول اللہ ولن یضیعہ اللہ ابدا۔ یی ووٚن ابا بکر صدیقن تہِ۔ فاروق ژھۄپہٕ کر، یہِ چھُ رسول اللہ صلی اللہ علیہ وسلم، یِمن کرِ نہٕ ضایع پروردگار۔ یِم چھِ وُنہِ یی سونٛچان تہٕ جبریٖل آو۔ دوٚپُن، یُس تۄہہِ آز صلح کوٚروٕ، بوز اتھ صلحس کیٛاہ دیُت پروردگارن یورٕ جواب، انا فتحنا لک فتحا مبینا۔ فتح مکہس ووٚنُکھ نہٕ فتح مبین۔ 2 ہجری اندر گوٚو غزوہ بدر، تمہِ دۄہ تہِ زیوٗنُکھ، تتھ ووٚنُکھ نہٕ فتح مبین۔ صلح کرنس، لڑایہِ نِش بچنس ووٚن رب کائناتن، انا فتحنا لک فتحا۔ صرف گٔے 2 ؤری، صرف 2 ؤری، کینٛہہ منٹ گژھن، آز چھُو تۄہہِ بوزُن تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ صرف گٔے 2 ؤری، اوٚتتھ تام ٲسۍ 1400۔ کۭتیاہ ٲسۍ؟ 2 ؤرین اندر ییٚلہِ فتح مکہ کرنہِ درٛاے، 1400 دِژ ییٖژاہ برکت پروردگارن۔ نظر چھِ دِوان أنٛدۍ پٔکۍ، یِم ٲسۍ 1400 بنٲومٕتۍ 10,000۔ ذاتِ پاکہِ حضرت اللہ۔ اسلام چھُ صلحُک دیٖن، امنُک دیٖن، شانتی ہُنٛد دیٖن۔ اسلام چھُنہٕ لڑائی جھگڑُک دیٖن کینٛہہ۔ مسلمانن پزِ انتہٲئی زیادٕ حلیمی، بردبٲری کٲم ہیٚنۍ۔ أتھۍ منٛز چھِ کامیٲبی تہٕ کامرٲنی۔ رب العالمین کٔرِنو تۄہہِ تہِ امن عطا، اسہِ تہِ کٔرِن امن و شانتی عطا۔ وآخر دعوانا أن الحمد لله رب العالمين.